بسم اللہ الرحمن الرحیم۔ بچو، ژوٗرمہِ جمٲژ ہُنٛد اِنگلِش کِتابہِ ہُنٛد سبق چھُ سچا انصاف۔ اَمیُک چھُ سوال، تُہۍ تھٲیِو یِمن جملن پٮ۪ٹھ نظر، یِم جملہٕ لیکھۍ مےٚ یَتھ کٔژ تامَتھ۔ میرا خالو ڈاکٹر ہے، اَتھ منٛز چھُ انڈرلاین کٔرِتھ لفظ خالو۔ یورٕ کَنۍ چھِ لیکھِتھ میری خالہ نرس ہے، اَتھ منٛز چھِ خالہ۔ امجد ماسٹر جی کا بیٹا ہے، صائمہ ماسٹر جی کی بیٹی ہے، وہ عورت میری چاچی ہے، وہ مرد میرا چاچا ہے۔ اَتھ منٛز چھِ کینٛہہ لفظ یُس سٔمِتھ یِتھ پٲٹھۍ وٕچھ، خالو، خالہ۔ یِتھَے پٲٹھۍ چھُ بیٹا، بیٹی، مرد، عورت۔ یِتھَے پٲٹھۍ چھُ چاچا، چاچی۔ یِم ہسا یِم لفظ چھِ، یِم ہسا یِم پتہٕ کَنۍ یِم وٲڈٕس چھِ، یِم چھِ یَتھ منٛز یِم نر چھِ، یِمَن چھِ أسۍ وَنان مُذکر، یِم مادٕ چھِ، یِمَن چھِ أسۍ وَنان مونث، مُذکر تہٕ مونث۔ گوٚو، یُس ہسا نر چھُ، تَتھ چھِ أسۍ وَنان مُذکر، یُس مادٕ چھُ، تَتھ چھِ أسۍ وَنان مونث۔ وۄنۍ چھِ یِم بۄنہٕ کَنہِ دِتمٕتۍ کینٛہہ لفظ، یِمَن أسۍ مُذکر تہٕ مونث چھِ بَنان۔ مُذکر چھِ، اَڑٮ۪ن چھِ دِتھ مُذکر، اَڑٮ۪ن دِتھ مونث۔ تُہۍ تھٲیِو نظر، بہٕ لیکھٕ یَتَن، پَتہٕ وٕچھِو تُہۍ۔ مُذکر، مونث، مرغا، لڑکا، دادا، نانا، چاچا۔ یِتھَے پٲٹھۍ چھِ ییٚمہِ اَتھٕ بیٚیہِ لیکھٕ بہٕ مُذکر، مونث۔ نواسا، باپ، بھائی، مرد، خالو۔ یِمن لیکھو أسۍ منٛز مرغا گوٚو مونث مرغی، لڑکا گوٚو لڑکی، دادا گوٚو دادی، نانا گوٚو نانی، چاچا گوٚو چاچی۔ یِتھَے پٲٹھۍ چھُ نواسا گوٚو کورِ ہُنٛد نیٚچوٗ یا لٔڑکہٕ سُنٛد نیٚچوٗ، أمِس گوٚو نواسی۔ باپ، ماں، بھائی، بہن، مرد۔ اَتھ گوٚو عورت، خالو، خالہ۔ یِم ٲسۍ اَسہِ کینٛہہ مُذکر مونث، یِم اَسہِ آز لیکھۍ۔ بیٚیہِ تھاوٕ بہٕ نظر، خالو، اَتھ چھُ خالہ، بیٹا، اَتھ گوٚو بیٹی، مرد، عورت، چاچا، چاچی، مرغا، مرغی، لڑکا، لڑکی، دادا، دادی، نانا، نانی، چاچا، چاچی، نواسا، نواسی، باپ، ماں، بھائی، بہن، مرد، عورت، خالو، خالہ۔ تہٕ یہِ اوس اَسہِ آز سوال۔ انشاءاللہ باقٕے سوال کَرو أسۍ آیندٕ۔